أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ یُس مےٚ تۄہہِ برونٛہہ کنٮ۪تھ آیہِ مبارک کوٚر تلاوت، یہِ چھُ 4 سپارٕ سورہ آل عمرانُک آیہِ مبارک، یتھ منٛز رۄب فرماوان، "ولقد نصركم الله ببدر وأنتم أذلة۔" رۄب فرماوان، یقیناً تہٕ یقیناً کٔر رب العالمینن تۄہہِ مسلمانن فتح تہٕ نصرت عطا، ببدر، بدر کِس مٲدانس اندر، وأنتم أذلة، حتیٰ کہ تُہۍ ٲسِو سٮ۪ٹھاہ کمزور۔ فاتقوا الله، اے مسلمانو، خدایس کھوٗژِو، لعلكم تشكرون، اور بیٚیہِ بٔنِو رب العالمین سٕنٛدۍ تُہۍ شُکر گُزار بندٕ۔ دراصل آز چھُ 16 ماہِ رمضان المبارک، پگاہ چھُ 17 ماہِ رمضان۔ یُس 17 ماہِ رمضان چھُ، 17 ماہِ رمضانس اندر چھُ فتح تہٕ نصرت کٔرمٕژ رب العالمینن پننِس محبوب صلی اللہ علیہ وسلمس عطا بدر کِس مٲدانس اندر، یتھ ناو پیوٚو جنگِ بدر یا غزوہ بدر۔ دراصل یُس رمضان چھُ، یہِ بہٕ تۄہہِ ونان چھُسو بار بار، ماہِ رمضانس چھُ واریاہن چیٖزن سۭتۍ گہرٕ تعلق تہٕ گہرٕ ربط۔ سُہ گوٚو یہِ، ماہِ رمضان تہٕ رحمت، ماہِ رمضان تہٕ مغفرت، ماہِ رمضان آزٲدی از نارِ جہنم، ماہِ رمضان تہٕ سخاوت، ماہِ رمضان تہٕ قرآن، ماہِ رمضان تہٕ اعتکاف، ماہِ رمضان تہٕ زکوٰۃ، ماہِ رمضان تہٕ جہاد، ماہِ رمضان تہٕ لیلۃ القدر۔ یِمن سارنٕے چیٖزن چھُ اکھ تعلق گہرٕ یتھ ماہِ صیامس سۭتۍ۔ اور چونکہ آز چھُ 16 ماہِ رمضان، پگاہ چھُ 17۔ نبی علیہ الصلوۃ والسلام، أسۍ کرو ذرا غور، أسۍ گژھو واریاہ پتھ، 1450 ؤری گژھو أسۍ پتھ۔ أسۍ وٕچھو، یتھ دورس منٛز نہٕ تیٖژاہ زیادٕ سہوٗلیت ٲس میسر کینٛہہ، بالکل اوس آسان تیوٗتاہ تاپھ دُپہرُک، یتھ دُپہر کِس تاپس اندر أکِس مسلمان سُنٛد وٕٹھ تہِ ٲسۍ ہۄکھان اور یہِ ہوٚٹھ تہِ اوس گژھان خۄشٕک۔ توے کوٚر اکہِ ساتہٕ عرض سیدنا علی رضی اللہ تعالیٰ عنہ، فرمووُکھ، مےٚ چھُ دُنیاہس منٛز ترٛےٚ چیٖز پسند۔ نمبر 1 چھُم پسند یہِ کہِ گرم گوٚژھ آسُن زبردست، الصوم فی الصیف، گرم گوٚژھ آسُن زبردست موسم گرما، اتھ موسم گرماہس منٛز روزٕ ہا بہٕ روزدار، یہِ چھُ مےٚ زبردست پسند۔ تہٕ بہرحال نبی علیہ الصلوۃ والسلامو کوٚر 17 ماہِ رمضان سنہٕ 2 ہجری اندر، ییٚمہِ ساتہٕ رب العالمین سٕنٛدِ طرفہٕ آرڈر آو، 17 سپارٕ سورہ حجس اندر، "أذن للذين يقاتلون بأنهم ظلموا"، کہِ وۄنۍ آو تۄہہِ اجازت دِنہٕ، اے میانہِ محبوب صلی اللہ علیہ وسلم، تۄہہِ مسلمانن، کیازِ وُنیُک تام سہوٗ تۄہہِ واریاہ زبردست ظلم تہٕ بربریت، کیازِ یۄس مکی دورٕچ زندگی ٲس، مکی دورچہِ زندگی اندر کٔرۍ کفار مکہ ہو مسلمان سٮ۪ٹھاہ تنگ، سٮ۪ٹھاہ پریشان، اور پانہٕ نبی علیہ الصلوۃ والسلام یِمن پٮ۪ٹھ تہِ آو ظلم تہٕ جبر، اور جبرٕچ استبدادٕچ یۄس زن چکی آیہِ، سۄ آیہِ یِمن پٮ۪ٹھ پِسنہٕ۔ ییٚمہِ ساتہٕ پتہٕ نبی علیہ الصلوۃ والسلامس رب العالمینن کوٚر حکم کہِ تُہۍ حظ ہیٚکِو وۄنۍ تُہۍ کیٛاہ کٔرِتھ؟ ہجرت کٔرِتھ۔ رب رحمان سُنٛد آخری نبی صلی اللہ علیہ وسلم ہجرت کرنہٕ بعد ییٚمہِ ساتہٕ یِم وٲتۍ مدینہ المنورہ، مدینہ پاکس اندر روٗزِتھ یِم کفار مکہ، یِمن ہٕنٛدِس دِلس اندر مسلمانن ہُنٛد بغض تہٕ حسد اوس کوٗٹ کوٗٹ کر بٔرِتھ، یِم روٗدۍ نہٕ تمہِ بعد تہِ خاموش کینٛہہ، بلکہِ یِمو یژھو یُس یہِ اللہ رب العالمینن سراجا منیرا، سُہ آفتاب و مہتاب، ییٚمۍ آفتاب و مہتابن پوٗرٕ کُل کائنات پننہِ ییٚمہِ علمِ نبوت سۭتۍ روشن فرمو۔ یِمو یژھو یِمو ناپاک ٲسو سۭتۍ یہِ سراجا منیرا، یہِ نبوتُک آفتاب بُجاوُن تہٕ ژھیوراوُن۔ مگر رۄب فرماوان ارشاد مبارک، "يريدون ليطفئوا نور الله بأفواههم"، یِم ٲسۍ یژھان کہِ پننیو نمو چانٹیو سۭتۍ ژھٕنون أسۍ یہِ نوٗرِ نبوت ژھیورٲیِتھ، مگر سُن لو دُنیا والو، "والله متم نوره ولو كره الكافرون"، کہِ رب العالمینس اوس یہِ نوٗر مکمل تہٕ تام فرماوُن، اگرچہِ کفارن ناگواری سپدِ۔ اور امیُک یُس مظاہرٕ چھُ، امیُک مظاہرٕ سپدیو گۄڈٕنیُک غزوہ کہِ، یتھ حظ بدرٕ کِس مٲدانس اندر، ییٚمہِ جماعتُک کمانڈر اِن چیف چھُ آسان پانہٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور یِم کائناتس اندر یۄس ساروی کھۄتہٕ بہتریٖن جماعت چھِ آسان، سۄ بہتریٖن جماعت چھِ صحابہٕ صٲبن ہٕنٛز جماعت، یتھ صحابہ کرامن ہٕنٛز یہِ جمٲژ رب العالمین فرماوان قرآنِ مقدسس اندر سورہ حجرات 26مہِ سپارِ اندر، أولئك الذين امتحن الله قلوبهم للتقوى۔ یہِ چھِ صحابہٕ صٲبن ہٕنٛز سۄ جماعت یِمن زن رب العالمینن امتحان کوٚر یِہنٛدٮ۪ن دِلن۔ اما کتھ متعلق؟ تقواہس متعلق۔ تقوہکِس اتھ امتحانس اندر ییٚمہِ ساتہٕ تِم کامیاب تہٕ کامران سپدے، رب العالمینن کٔر یِمن پتہٕ سۄ اکھ سرٹیفکیٹ عطا، یتھ سرٹیفکیٹ متعلق رب الکائنات فرماوان، رضي الله عنهم ورضوا عنه، کہ رب العالمینن کٔر یِمن رحمت تہٕ رضوانٕچ سرٹیفکیٹ عطا۔ توے چھُ یتھ اُمتس اندر اہل السنہ والجماعتُک اکھ متفق علیہ عقیدٕ۔ یِم صحابہ چھِ، صحابن سۭتۍ محبت تھاوُن، یہِ چھُ عینِ ایمان۔ اور یُس بغضِ صحابہ، ییٚمِس زن صحابہٕ صٲبن ہُنٛد بغض آسہِ دِلس اندر، تٔمِس چھُ پننہِ پانُک محاسبہٕ کرُن، تٔمِس چھُ پننہِ ایمانس متعلق چھُ تٔمِس سونٛچُن تہٕ سمجھُن کہ اما بہٕ چھُسا وُنہِ مُسلمانٕے کِنہٕ بہٕ چھُس ووتمُت کُفرٕ کِس أکِس دلدلس تام، أکِس کھۄڈس تام، وۄنۍ چھا مےٚ اتھ کھۄڈس منٛزٕے یوت وسُن کِنہٕ نہٕ؟ بہرحال، یۄس صحابہ چھِ، صحابہ چھِ سۄ جماعت یتھ متعلق نبی علیہ الصلوۃ والسلام فرمو ارشاد مبارک، فبأيهم اقتديتم۔ یِم صحابہ چھِ، الصحابة كالنجوم، صحابہ چھِ تارکن ہٕنٛدۍ پٲٹھۍ۔ فبأيهم اقتديتم اهتديتم۔ تُہۍ ییٚمِس صحابہٕ صٲب سٕنٛز اقتدا کٔرِو، تُہۍ وٲتِو منزلِ مقصوٗدس تام۔ یُس زن برونٛٹھِم زمانہٕ اوس، ییٚمہِ ساتہٕ أسۍ تٲریٖخ چھِ پران، سلطان صلاح الدین ایوبی رحمۃ اللہ علیہ، تِمو چھُ 67 ؤرین گُرِ سٕنٛدِس پیٖٹھس پٮ۪ٹھ روٗزِتھ، تِم چھِنہٕ گُرِ پٮ۪ٹھ بۄن ؤتھمٕتۍ 67 ؤرین کِہیٖنۍ، بلکہِ میدانِ کارزارس اندر جہاد فی سبیل اللہ کران روٗدمٕتۍ۔ اور یُس مسجد اقصیٰ بیت المقدس چھُ فلسطین، سُہ چھُ تِمو 67 وُہٕرۍ بعد کوٚرمُت فتح۔ سُے سلطان صلاح الدین ایوبی، یِم تمہِ وقتہٕ تِم مُسلمان سپاہ ٲسۍ، تِمن ٲس اللہ تعالیٰ ہن سۄ بصیرت کٔرمٕژ عطا، تِم ٲسۍ یِمن تارکن کُن، آسمان کٮ۪ن تارکن کُن نظر دِتھ پنُن رُخ کران متعین تہٕ مقرر کہِ سون رُخ اور سون یہِ، کیازِ أزیُک زمانہٕ اوس نہٕ کینٛہہ۔ از اگر کانٛہہ نفر کُنہِ جایہِ بِہِتھ آسہِ، تٔمِس اگر موبایل آسہِ چندس منٛز، اگر سُہ ژھانٛڈُن آسہِ، لوکیشن چھِ یِوان ٹریس کرنہٕ، برابر چھُ انسان واتان توٚتنسٕے ییٚتنس سُہ بِہِتھ آسہِ۔ یُس سُہ زمانہٕ اوس، سُہ اوس نہٕ سُہ زمانہٕ کینٛہہ، بلکہِ اللہ تعالیٰ ہن ٲس مگر تمہِ باوجوٗد تہِ مُسلمانن سۄ اکھ بصیرت کٔرمٕژ عطا، سُہ اکھ علم تہٕ حکمت کٔرمٕژ عطا۔ تِم ٲسۍ تارکن کُن نظر دِتھ پنُن سمت کران متعین تہٕ مقرر، اور تِم ٲسۍ واتان منزلِ مقصوٗدس تام۔ یِہے فرماوان محدثین، یِتھ کٔنۍ زن اکھ سپاہ چھُ یِمن تارکن کُن وٕچھِتھ پنُن سمت کران متعین، یہی سمجھ لو برابر یِتھے کٔنٮ۪تھ یِم زن صحابہ چھِ، یِم تہِ چھِ اکہِ اعتبارٕ تارک۔ اگر تُہۍ یِمن ہٕنٛز اقتدا تہٕ پیروی کٔرِو، تُہۍ وٲتِو برابر بالکل منزلِ مقصوٗدس تام۔ یہِ ٲس سۄے جماعت، ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامو یِمن صحابہ کرامن مشورٕ پرٛژھ، حضرت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمو فرمو ارشاد مبارک، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تُہُنٛد آرڈر آسہِ، یہِ تُہُنٛد حُکم آسہِ، أسۍ حض چھِ تُہنٛدِس حُکمس پٮ۪ٹھ برق الغمادس اندر کوٗدنہٕ خٲطرٕ تیار۔ اگر حض سانہِ گردن تہِ یِن ژٹنہٕ، اگر حض اسہِ ریزٕ ریزٕ تہٕ پیٖنتۍ پیٖنتۍ سپدن، یہِ تُہُنٛد حُکم آسہِ، تُہنٛدِس حُکمس نہ حض ہٮ۪کو نہٕ أسۍ کُنہِ قٕسمُک کانٛہہ کر و فر کٔرِتھ کینٛہہ۔ حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ اور یِم اجل صحابہ ٲسۍ، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حُکم کرٕنۍ چھِ تُہنٛز کٲم اور اتھ حُکمس انجامس تامتھ واتناوُن چھِ خۄدایہِ سٕنٛدِ فضلہٕ سۭتۍ سٲنۍ کٲم۔ حتیٰ کہِ ییٚمہِ ساتہٕ زن صف لٔگۍ درست یِم کرنہِ صحابہ کرام بدرٕ کِس مٲدانس اندر، یُس بدرٕ کِس مٲدانس اندر کمانڈر اِن چیف اوس، سیدنا محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو وٕچھ یِمن یہِ حض یہِ صفن اندر لۄکٕٹۍ بچہِ جوڑا تہِ وٕچھِکھ، بچہِ زٕ تہِ وٕچھِکھ۔ اما کیٛاہ کرنہٕ خٲطرٕ چھِو آمٕتۍ؟ تُہۍ چھِو وُنہِ لۄکٕٹۍ بچہِ۔ بچہِ دِوان جواب بزبانِ حال، شٲعر ونان، یِمو ووٚن، نماز اچھی، روزہ اچھا، حج اچھا، زکوٰۃ اچھی، مگر ہم اس کے باوجود مسلمان ہو نہیں سکتے، نہ جب تک کٹ مرے ہم خواجۂ یثرب کے عزت پر۔ خدا شاہد کہ میرا یا ہمارا ایمان، ہمارا کامل ایمان ہو نہیں سکتا۔ یہِ ٲس سۄے صحابہٕ صٲبن ہٕنٛز جماعت، یِمو زن پننیو کارِ کرتوٗتو سۭتۍ دیُت ہٲیِتھ، نحن الذین بایعوا محمدا، أسۍ چھِ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت فرمٲومٕژ، علی الجہاد ما بقینا ابدا، أسۍ چھِ یوٗت کال یتھ کائناتس اندر زندٕ روزو، أسۍ روزو پنٕنۍ گردن دینِ اسلام کہِ کُلہِ کہِ آبیٲری خٲطرٕ ژٹن اور پننہِ خوٗنہٕ سۭتۍ کرو ییٚمہِ دیٖنِ اسلامُک کُل تناور تہٕ کھڑا۔ اور أسۍ چھِ آز وٕچھان، دُنیاہس اندر چھُنہٕ کانٛہہ سُہ چپہٕ کینٛہہ یوٚتنس نہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتنس نہٕ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، یوٚتنس نہٕ امِچ گوٗنج چھِ سپدان، مگر اتھ پٔتۍ کِنۍ یۄس قربٲنی چھِ، سۄ قربٲنی چھِ دوستو صحابہٕ صٲبن ہٕنٛز۔ نبی علیہ الصلوۃ والسلامس رب الکائنات بدرٕ کِس مٲدانس اندر وحی سوزان۔ ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلام عریشس اندر چھِ آسان تشریف فرما، پنُن جبین نیاز چھُ آسان، یہِ ڈکہٕ مبارک چھُ آسان سجدس اندر۔ اور حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ پٔتۍ کِنۍ یِوان، یِم چھِ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤتھِو آز تھوٚد، تُہۍ یِیِو، أنِو آز تشریف، تُہۍ ؤنِو حظ، أسۍ حظ لاگو شروعات کرٕنۍ۔ اللہ تعالیٰ حظ کرِ اَسہِ فتح تہٕ نصرت عطا۔ نبی علیہ الصلوۃ والسلام چھُ پنُن جبین نیاز سجدٕ پٮ۪ٹھ تھوٚد تُلِتھ، پننہِ ییٚمہِ دستہِ مبارکہٕ سۭتۍ اکھ سیٚکہِ مۄٹھ چلاوان یِمن کفار مکہ ہن کُنتھ۔ رب العالمینس آیہِ یہِ ادا ییٖژ پسند، وحی بنٲو رب العالمینن سورۃ الانفال نٔیمہِ سپارِ اندر۔ فرمووُس ربن، فلم تقتلوهم ولكن الله قتلهم وما رميت إذ رميت ولكن الله رمى۔ ییٚمہِ ساتہٕ حظ ژےٚ سۄ سیٚکہِ مۄٹھ پھیٖکِتھ یِمن کُنتھ، سۄ نہ حظ چلٲوٕ نہٕ تۄہہِ کِہیٖنۍ میانہِ محبوبہ، اس کو چلانے والا میں خدا ہوں۔ اور تُہۍ نہ حظ کٔرِو نہٕ یِم قتل کِہیٖنۍ، یِم قتل حظ کرنٲے مےٚ پانہٕ فرشتن اتھِ اور صحابہٕ صٲبن اتھِ، ییٚمیُک زن قرآن چھُ دِوان گوٲہی۔ ژوٗرِمہِ سپارٕ سورہ آل عمرانس اندر رب العالمین فرماوان، اور یِتھے کٔنٮ۪تھ نٔیمہِ سپارٕ سورہ انفالس اندر تہِ اللہ رب العالمین ارشاد مبارک فرماوان کہ اللہ رب العالمین سوٗزِ فرشتہٕ یِمن مسلمانن مدد خٲطرٕ، تائید خٲطرٕ۔ اور توے اگر یتھ دورس اندر تہِ مسلمان مسلمان بنہِ، اگر یتھ دورس اندر تہِ حقیقتس اندر رب العالمین سُنٛد اکھ فرمان بردار مسلمان مسلمان بنہِ اور پنُن ظٲہر تہٕ بٲطن بنایہِ صاف شفاف تہٕ چمکدار، تیٚلہِ چھُنہٕ سُہ دور یا تیٚلہِ چھُنہٕ سُہ دۄہ دوٗر کینٛہہ ییٚمہِ ساتہٕ رب العالمین اسہِ تہِ کرِ کامیٲبی سۭتۍ ہمکنار۔ رب العالمینس کُن کرو دعا، رب العالمین کٔرِن اسہِ تہِ یتھ دُنیٲوی زندگی اندر تہِ کامرٲنی عطا اور اُخروی زندگی اندر کٔرِن اسہِ رب العالمین کامیٲبی اور کامرٲنی عطا۔